আসসালামু আলাইকুম ওরহামদুলিল্লাহ। আলহামদুলিল্লাহ রবিল আলমিন, আসসালাতু ওসালাম আলা আশরফিল আম্বিয়া ইওয়াল মুরসালিন নবীনা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি আজমাইন ওয়া মান তাবিআহুম বিইহসানিন ইলা ইয়াউমিদ্দিন ওয়া বাদ। আস্তাঈযু বিল্লাহি সামিউল আলিম মিনাশ শাইতানির রাজীম, বিসমিল্লাহির রহমানির রহিম। وٕنکیٚنَس چھِ اَسہِ دَرس تفسیٖرُک، یَتھ منٛز أسۍ پَران ٲسۍ بینِفِٹٕس ڈِرایوٕڈ فرٛام دَ سٹوری آف یوٗسُف علیہ السلام۔ لِہذا یُس زَن اَتھ سورہ مُبارکَس منٛز سانہِ خٲطرٕ لاہہِ عمل چھُ، اور ییٚتٮ۪ن تِم مُسلمان تِمَن علاقَن اَندَر آسہِ ییٚتٮ۪ن تِمَن پَنٕنۍ قیادت یا پَنٕنۍ حکوٗمت یا ییٚتٮ۪ن نہٕ تِہُنٛد غلبہٕ آسہِ، تِہنٛدِ خٲطرٕ کیٛاہ رہنمٲیی چھِ یَتھ سورہ مُبارکَس منٛز، تہٕ یِمنٕے پہلوَن پٮ۪ٹھ کَرو أسۍ کَتھ۔ آز کَرو أسۍ اِنشاء اللہ زٕ پانٛژھ پہلوٗ اور آیندٕ تہِ زٕ ژور پہلوٗ۔ اولاً یُس یہِ سورہ مُبارکہ چھُ، اَتھ کوٚر اِبتِداہَس منٛزٕے رب العالمیٖنَن ناو، جیسے قرآنٕچ آیت چھِ اَمے سورہ یوٗسفٕچ، نحنُ نقصُّ علیک احسن القصص، أسۍ باوو تۄہہِ قِصو اَندَر اَکھ بہتریٖن قِصہٕ۔ اور پَتہٕ چھِ اِختِتامَس پٮ۪ٹھ اللہ تعالیٰ آیت نمبر اَکھ ہَتھ تہٕ کَہَس پٮ۪ٹھ وَنان، لَقد کان فی قِصصِہِم عِبرَۃٌ لِأُولِی الألباب، بتحقیٖق یِمَن قِصَن اَندَر چھِ آسان نصیٖحت مگر عقلہِ والٮ۪ن ہِنٛدِ خٲطرٕ۔ یہِ سورہ مُبارکہ یُس چھُ، اَتھ منٛز کیٛاہ چھِ سانہِ خٲطرٕ غور و فِکرٕکۍ پہلوٗ؟ یِتھ پٲٹھۍ سِکریٖنَس پٮ۪ٹھ تہِ چھِو تُہۍ وٕچھان، یہِ چھِ کِتاب اَکھ، اَتھ چھُ ناو حالات بدل سختی ہے، تہٕ اَمے کِتابہِ منٛز کٔرۍ مےٚ کینٛہہ پہلوٗ ذِکِر، اِنشاء اللہ یِمنٕے پٮ۪ٹھ کَرو أسۍ کَتھ۔ گۄڈنیُک چیٖز، یۄس اللہ تعالیٰ سٕنٛز کِتاب چھِ، نہ چھِ یہِ کہانِیَن ہِنٛز کِتاب اور نہ چھِ یہِ قِصٕچ کِتاب، بٔلکہِ یہِ کِتاب چھِ ہدایتٕچ اور یہِ کِتاب چھِ نصیٖحتٕچ۔ اَتھ کِتابہِ اَندَر یِم زَن گُزشتہ قومَن ہِنٛز داستان چھِ، گُزشتہ قومَن ہِنٛدۍ قِصہٕ چھِ، یِم چھِ نصیٖحت خٲطرٕ اور یِم چھِ عبرت خٲطرٕ آمٕتۍ بیان کَرنہٕ۔ جیسے أسۍ چھِ وٕچھان مکی زِندگی اَندَر، یِم زَن نبی رحمت صلی اللہ علیہ وسلمَس اور یِمَن اہلہِ مکن، یِمَن آیہِ مُختلِف قِصہٕ واضح کَرنہٕ، تِکیٛازِ اَکثر یِم قِصہٕ چھِ تِم چھِ مکی زِندگی اَندَر گٔمٕتۍ نٲزِل، کیٛازِ عربَن برونٛٹھ کَنۍ کیٛازِ آیہِ سابقہ اقوامَن ہِنٛدۍ یِم قِصہٕ یا یِم داستان بیان کَرنہٕ؟ مقصد اوس کہِ اللہ تعالیٰ ہَس، یعنی یِمَن مُشرِقیٖن مکان یِم اَمہِ وِزٮ۪ن مدعو ٲسۍ، اللہ تعالیٰ ہَس اوس مقصد یِمَن یہِ سَمجاوُن کہِ رۄب چھُ پنٛنٮ۪ن خاص بَندَن، اگرچہِ تِم تعدادَس اَندَر کَم تہِ آسَن، تِمَن چھُ تِمَن پٮ۪ٹھ اگر یِہِنٛدۍ دُشمَن تعدادَس اَندَر واریاہ زیادٕ آسَن غٲلِب کَران، اور یِم زَن مُخالِفیٖن چھِ آسان اَمہِ دعوتٕکۍ، اَمہِ حقٕکۍ، اَمہِ اِسلامٕکۍ، یِہٕنٛز چاہے کثرت آسہِ تعداد اعتبار یا اگرچہِ یِمَن حکوٗمتٕکۍ طاقت تہِ آسہِ، اَمہِ باوجوٗد تہِ چھُ رب العالمیٖن یِمَن ذٔلیٖل کَران، اَمہِ باوجوٗد تہِ چھُ رب العالمیٖن یِمَن خار کَران۔ جیسے قرآنِ مجیٖدَس منٛز وٕچھِو تُہۍ واریاہَن جایَن فِرعون تہٕ موٗسیٰ علیہ الصلوۃ والسلام سُنٛد قٕصہٕ، یہِ کیٛازِ آو بار بار دۄہراونہٕ؟ یعنی موٗسیٰ علیہ الصلوۃ والسلام سُنٛد اور فِرعون سُنٛد یہِ قٕصہٕ، مقصد چھُ یی تاکہِ لُکَن لَگہِ پَتہ یِم زَن حقَس چھِ جُٹلاوان، حقَس چھِ اَپُز زانان، اور یُس رۄب سُنٛد یہِ نُمٲیِنٛدٕ، رۄب سُنٛد یہِ رِپرٛزَنٹیٹِو، یعنی یہِ پیغمبر أمۍ سٕنٛز تقزیٖب چھِ کَران، أمِس چھِ اَپُز زانان اَمیُک اَنجام کیٛاہ چھُ۔ آز تہِ چھِ حالات تِمَے، مُسلمانَن خٲطرٕ کیٛاہ چھُ یہِ سورہ پیغام دِوان؟ سُہ چھُ یِہوٚے چیٖز کہِ اگر أسۍ ییٚتہِ فِلحال کَرو أسۍ بَرصغیٖرَس اَندَر کَتھ، خاص کَر ہِندُستانَس اَندَر، اگر أسۍ ییٚتہِ حقٕچ دعوت ہٮ۪تھ کھڑا گژھو اور دعوتٕچ کٲم اَتمامہِ حُجَتَس تام واتناوو، اللہ تعالیٰ دِی مُسلمانَن یُس یہِ عظیٖم کار چھُ، عظیٖم کارنام چھُ، اَمہِ بدلہٕ اور یۄس یہِ عظیٖم فرضِ منصبی چھُ، بطورِ انعام کَرِ یہِ مُسلمانَن غٲلِب اور مُسلمان گژھن کامران تہٕ کامیاب۔
اور مسلمانٕے میلہِ زٔمیٖنٕچ وراثت. مگر آز یۄس تہِ کٲم اَسہِ چھَنہ گژھان ییٚتہِ یا پوٗرٕ دُنیاہَس اَندَر وٕچھو سۄ چھِ دِفٲعی نوعیتٕچ کٲم. یعنی سٲنۍ سٲرٕے کوٗشِش چھِ آسان صرف مُسلمانَن ہِنٛز اِصلاح یا مُسلمانَن ہِنٛز ترقی. ٹھیٖک چھُ، یہِ تہِ چھُ پنٛنہِ جایہِ اَہم، أسۍ کَرو مُسلمانَن درمیان اِصلاح، أسۍ کَرو مُسلمانَن ہِنٛز ترقی ہِنٛز کَتھ، مگر یُس اَسہِ دیٖنُک یہِ پیغام، یُس یہِ حقُک پیغام چھُ، یُس یہِ پیغمبرانہ مِشَن چھُ، اَمیُک بوٚڑ مقصد چھُنہ یہِ دعوت اَسہِ مُخاطب یِم چھِ تِم چھِ اَسہِ کَم، تِم چھِ غیر مُسلمان. لِہٰذا اگر أسۍ یہِ کٲم کَرو غیر مُسلمانَن تام بَڑٕ حکیٖمانہ اندازَس اَندَر اور بَڑٕ دانٲیی، یِتھ پٲٹھۍ یوٗسُف علیہ الصلوۃ والسلامَن جیلہٕ خانَس اَندَر تِمَن دۄن سۭتۍ یِن اللہ تعالیٰ سُنٛد پیغام بَڑٕ حکیٖمانہ اندازَس اَندَر تہٕ بَڑٕ دانٲیی سان دیُت، اگر أسۍ تہِ یِہوٚے انجام دِمو حکمت سان، دانٲیی سان، مصلحت وٕچھِتھ، اللہ تعالیٰ کَرِ اَسہِ تہِ عزت، اللہ تعالیٰ کَرِ سٲنۍ سربلندی، یہِ چھُ وعدٕ اَسہِ رۄب العالمیٖن. لیکِن أسۍ چھِنہٕ وٕنہِ پنٛنٮ۪ن مسٲیلَن منٛزٕے نیران، أسۍ چھِ پنٛنٮ۪ن مسلَن منٛزٕے تِتھ پٲٹھۍ اُلجِتھ، نٔتیٖجَتَن أسۍ چھِ وٕنکٮ۪نَس مغلوٗب، أسۍ چھِنہٕ غالِب حیثیت تھاوان. گوٚو لِہٰذا سانہِ خٲطرٕ چھِ سورہ یوٗسُف دِوان دَرس. ژےٚ کوٚتُے گژھُن؟ کیبَس پٮ۪ٹھ. کیٛازِ؟ صٲبَن کوٚر فون دوٚپُن یہِ تَر یور، ییٚمہِ دوٚپ وۄنۍ تۄہہِ سۭتۍ وۄنۍ کَرو دربار. بہٕ کیٛاہ کَرے پونٛسہٕ بہٕ آسہٕ ہا پانَے دربار کیٛاہ کَرِ، روتلہِ چھُس دربار کَرُن. وۄنۍ کیٛاہ کَرو ہَتا پونٛسٕے کیٛاہ کَرو مَلا کَتھا، وۄنۍ کیٛاہ وَنو بہٕ نہ. گوٚو أسۍ ٲسۍ کَتھ کَران یُس زَن یہِ سوٗرٕ چھُ اَسہِ غورو فِکرُک یہِ پہلوٗ تھاوان کہِ یُس یہِ دعوتہِ حق چھُ یہِ چھُ اَسہِ واتناوُن تَمام افرادَن تانۍ، اور خاص کَر یُس یہِ دعوت چھِ یہِ چھِ واتناوُن أسۍ غیر مُسلمانَن تانۍ. مُسلمانَن اَندَر اِصلاح کَرُن چھُ اَصٕل، مُسلمانَن ہِنٛدِ دِفٲعی کوٗشِش کَرٕنۍ چھِ اَصٕل، مُسلمانَن ترقی بخشٕنۍ چھِ اَصٕل، مگر اَتھ سۭتۍ سۭتۍ یُس اَسہِ اَصٕل فٔریٖضہٕ چھُ سُہ چھُ اَسہِ واتناوُن غیر مُسلمانَن تانۍ، مگر أسۍ چھِ اَتھ منٛز زیٖروَس برابر کٲم کَران. یہِ حظ چھِ بُنیٲدی وجوٗہات کہِ أسۍ چھِنہٕ وٕنہِ تہِ کامیاب اور أسۍ چھِنہٕ وٕنہِ تہِ غالِب گژھان کینٛہہ. اور دوٚیِم چیٖز یُس یَتھ سورہ مُبارکَس اَندَر چھِ أسۍ وٕچھان، سورہ یوٗسُفٕچ آیت نمبر 5، ییٚمہِ ساتَن یوٗسُف علیہ السلام چھُ خواب وٕچھان، اللہ تعالیٰ چھُ وَنان قال یا بُنیا، یعقوٗب علیہ السلامَن ووٚن پنٛنِس أمِس یوٗسُف علیہ السلام پنٛنِس نیٚچِس، اے میٛانہِ گوٚبرِ لا تقصُص رُؤیاک علی اِخوتِک، یہِ نی خواب باوَکھ ژٕ پنٛنٮ۪ن بایَن، کیٛازِ فیقیٖدُ لَکَ قیدا، تِم کَرَن ژےٚ خِلاف سٲزِش، اِن شیطان لِلِ انسانِ عدوٗ مُبیٖن، تِکیٛازِ شیطان چھُ اِنسانَس خٲطرٕ اَکھ نوٚم دُشمَن. اَمہِ آیتہِ بینا منٛز کُس پہلوٗ چھُ سانہِ خٲطرٕ؟ ییٚلہِ أسۍ اَتھ آیتَس پٮ۪ٹھ تدبُر چھِنہ کَران، تفکُر چھِ کَران، أسۍ چھِ وٕچھان کہِ انفرٲدی زندگی ٲسِن سٲنۍ یا اجتِمٲعی زندگی ٲسِن سٲنۍ، اَسہِ چھِ تِم حالات یِوان پیش یَتھ منٛز سٲنۍ منصوٗب، یَتھ منٛز سٲنۍ تدبیٖر، یِمَن چھِ اَسہِ رازٕچ ضوٚرَتھ، یعنی یِم چھِ اَسہِ رازَس منٛز تھاوٕنۍ. اجتِمٲعی زندگی اَندَر یُس زَن مُسلمانَن ہُنٛد دعوتی منصوٗب آسہِ یا حِفاظتی منصوٗب آسہِ، یہِ پَزِ یِمَن یِمَن مُتعلِق خٲر خاہ چھِنہٕ کینٛہہ تِمَن نِش چھُپاوُن لٲزمی، تِکیٛازِ واریاہ لُکھ چھِ تِم آسان اگر تِمَن أسۍ پَنٕنۍ منصوٗبہٕ باوو تِم روزَن سٲنِس جانَس تہِ پَتہٕ، تِم روزَن سٲنِس مالَس تہِ پَتہٕ، اور تِم روزَن سٲنِس عزت تہٕ آبروٗہَس پَتہٕ تہِ. لِہٰذا یِتھ پٲٹھۍ سیدنا یوٗسُف علیہ السلامَس مٲلۍ یعقوٗب علیہ السلامَن ووٚن یہِ خاب بٲزِ نہٕ پنٛنٮ۪ن بایَن، تِم کَرَن ژےٚ خِلاف سٲزِش، اَسہِ تہِ پَزَن پنٛنٮ۪ن مِلی مسٲیلَن اَندَر، اجتِمٲعی معاملاتَن اَندَر، اور یِم زَن سٲنۍ پٕلانِنٛگٕز آسَن، سٲنۍ منصوٗبہٕ آسَن، اَسہِ پَزِ نہٕ تِم راز فاش کَرٕنۍ. یعنی سٲنۍ کٲم گٔژھ آسٕنۍ زیادٕ اور کَتھٕ گژھن آسنہِ کَم، مگر گژھان چھُ اُلٹہٕ، یَتھ أسۍ وَنان چھِ اُردوَس منٛز اوٗنٛچی دُکان پھیٖکا پَکوان، یعنی کَران چھِنہٕ أسۍ کِہیٖنۍ، لیکِن اَسہِ چھِ آسان چَرچہِ، أسۍ چھِ آسان بیٚیَن تام واتناوان، کوٚر نہٕ اَسہِ مگر کِہیٖنۍ. لِہٰذا چھِ یہِ سورہ مُبارکہ اور یہِ آیتہِ بینا اَسہِ دَرس دِوان کہِ اَسہِ پَزَن واریاہ معاملات یِم پَزَن رازَس منٛز کَرٕنۍ، یِم پَزَن اَسہِ رازَس منٛز تھاوٕنۍ. کیٛازِ؟ تِکیٛازِ اگر ہُمَن پَتہ لٔگۍ تِم دِن اَسہِ تِم کامہِ کَرنہٕ، تِم رُکاوَن أسۍ تِمَن خیر کٮ۪ن پہلوَن نِش. لِہٰذا یہِ سورہ مُبارکہ چھِ اَسہِ وَنان ییٚمہِ ساتہٕ تُہۍ اجتِمٲعی زندگی منٛز دعوتٕچ منصوٗبہ بٔنٛدی کٔرِو یا دِفٲعی منصوٗبہ بٔنٛدی تہِ کٔرِو، تُہۍ ٲسۍزیو یہِ رازَس منٛزٕے تھاوان، کیٛازِ رازَس منٛز تھاونہٕ سۭتۍ کیٛاہ گژھِ، یہِ کَتھ روزِ محدوٗد، یوٗت کال تُہۍ یہِ پنٛنِس اَنجامَس واتنٲیِو ہُمَن یی نہٕ موقعہٕ تۄہہِ خِلاف کَرنَس، اور پَتہٕ ییٚلہِ اللہ تعالیٰ اَمیُک سَمرا دِیہِ پَتہٕ چھُنہٕ پَرواے کینٛہہ. یِتھَے پٲٹھۍ چھِ ترٛیٚیِم پہلوٗ اَسہِ یہِ سورہ مُبارکہٕ منٛز نیران ییٚلہِ أسۍ غورو فِکِر چھِ اَتھ سورہ مُبارکَس منٛز کَران کہِ زٕ صِفت چھِ اِنتِہٲیی اَہم ضوٚرَتھ، خاص کَر أزکِس دورَس اَندَر.
یِم مُسلمان گژھن آسٕنۍ لٲزمی طور یِمن دۄن صِفاتن ہِنٛدۍ حٲمِل. گۄڈنیُک صِفت سُہ گوٚو حفیٖظ اور دوٚیِم صِفت سُہ گوٚو علیٖم. جیسے ییٚلہِ یوٗسُف علیہ السلامس آفر دِتُکھ دوٚپہوس ژٕ وَن سا ژےٚ کیاہ گژھِ، یوٗسُف علیہ السلامن ووٚن یُس زن سورہ یوٗسفٕچ آیت نمبر 25 چھِ، قال اجعلنی علی خزائن الارض، مےٚ بنٲے تُہۍ زٔمیٖن کٮ۪ن خزانن ہُنٛد مٲلِک. پتہٕ چھِ سۭتی وَنان کیازِ، اِنی حفیٖظُن علیٖم، مےٚ اندر چھِ زٕ صِفت. گۄڈنیُک صِفت چھُ مےٚ منٛز بہٕ چھُس حفیٖظ. حفیٖظ یُس چھُ یہِ چھُ عربی زبانہِ اندر فعیٖل کِس وزنس پٮ۪ٹھ، یعنی فعیٖلُن حفیٖظُن، اور اتھ منٛز چھُ مُبالغہ. تۄہہِ آسہِ پتہ کہِ فعیٖل وزنس پٮ۪ٹھ یُس تہِ یِوان چھُ سُہ چھُ آسان مُبالغہ خٲطرٕ، اور اتھ منٛز چھُ استمرار، یعنی یہِ گژھِ نہٕ آسُن پاسٹس منٛز آسہِ اِنسان حفاظت وول اور پریزنٹس منٛز تہٕ مُستقبلس منٛز روزِ نہٕ کینٛہہ، یعنی استمرار، کنٹِنیوٗٹی، کنٹِنیوس گژھِ آسُن أمِس یہِ صِفت. یہِ صِفت کیاہ چھُ؟ حفیٖظ آسُن صِفت کیاہ چھُ؟ حفیٖظ مانا گوٚو اِنسان گژھِ آسُن، چاہے ذٲتی معاملات آسن، چاہے اجتِمٲعی معاملات آسن، یا لُکن ہِنٛدۍ معاملات آسن، یہِ گژھِ تِہنٛدِ خٲطرٕ آسُن خیر خاہ، یہِ گژھِ تِہنٛدِ خٲطرٕ آسُن حفاظت وول. جیسے أسۍ چھِ وٕچھان یوٗسُف علیہ الصلوۃ والسلام سُنٛد مسلہٕ، گۄڈنیُک چیٖز أہنٛدِ حفیٖظ آسنٕچ گوٲہی کٔمۍ دِژ؟ سۄ گٔے واضح ییٚمہِ ساتہٕ یہِ جیلس منٛزٕے اوس. سُہ گوٚو واضح تمہِ ساتہٕ ییٚمہِ ساتہٕ أمِس بادشاہن شے سوٗز، أسۍ کرو ژٕ آزاد، ژٕ یہِ اسہِ نِش. مگر یوٗسُف علیہ السلامن، تِکیازِ مےٚ ووٚن پٔتمہِ لٹہِ تہِ اگر ژےٚ یاد آسہِ، یُس دایی چھُ نا، یہِ دایی گژھِ آسُن خۄد دار. یوٗسُف علیہ السلامن مون نہٕ توٚتام جیلہٕ منٛز نیرنٕے، یوٚتتھ تام نہٕ تٔمۍ دوٚپ دوٚپُکھ میٲنِس مسلس منٛز کٔرِو جانچ، تُہۍ وٕچھو مےٚ ما اوس کانٛہہ خطر، اور یوٗت کال نہٕ بٔرِو ذِمہ دیُت قرار تیوٗت کال درٛاو نہٕ یوٗسُف علیہ السلام جیلہٕ منٛز، یہِ گٔے خۄد دٲری. مگر سۭتی طور یہِ چیٖز فِکرِ بادشاہس تہِ عوامس تہِ، کیٛازِ پتہٕ کوٚر تِمو زنیو پانے اعتراف، اسے یژھو یوٗسُف علیہ السلام ورگلاوُن، لیکِن یوٗسُف علیہ الصلوۃ والسلام گوٚو نہٕ ورگلو نہِ، اور یوٗسُف علیہ السلامس چھُنہٕ کٕہٕنۍ خطر. گوٚو اتٮ۪ن طور فِکرِ، یُس پنٕنہِ ذٲتی زندگی انٛدر آسہِ حفیٖظ، سُہ آسہِ عوام خٲطرٕ تہِ حفیٖظ، سُہ آسہِ عوام خٲطرٕ تہِ حفاظت کرن وول، سُہ آسہِ عوام کہِ بہبوٗدی خٲطرٕ. اور آز چھِ بٔڑ پرابلم یِہوے، آز چھِ حکوٗمت دِوان نالان کران، ہے کۄرپشن چھُ، ہے کۄرپشن چھُ، ہے بدعنوٲنی چھِ، ہے خرٲبی چھِ. مگر یاد تھٲیزیو، توٚتتھ تام گژھِ نہٕ خرٲبی دوٗر یوٗت کال أسۍ تِم افراد ژاروکھ یِمن پبلِکن خٲطرٕ، یِمن زن پبلِک اِشوٗز چھِ آسان یا یِم زن یِم پبلِک ڈِپاٹمنٹس چھِ آسان، یوٗت کال نہٕ یِم افراد حفیٖظ آسن. یہِ درس چھُ اسہِ دِوان یوٗسُف علیہ السلام، یعنی سورہ یوٗسُف. اور دوٚیِم علیٖم، مُسلمانن اندر گژھِ دوٚیِم صِفت آسُن علیٖم، یعنی یہِ گژھِ آسُن یہِ کالِفِکیشن اتھ مُطابِق، یُس یہِ کٲم کرِ یہِ گژھِ سۄ کٲم آسُن بہتریٖن طور زانان. ییٚتہِ چھُ اُلٹہٕ، ییٚتہِ اگر کٲنٛسہِ چھِ صالحیت، صلٲحیت چھس نہٕ کینٛہہ، اگر صلٲحیت چھس، صالحیت چھس نہٕ کینٛہہ. یی چھُ وٕنکیٚنس سرکٲری ڈِپاٹمنٹن، یِہوے چھُ بُنیٲدی وجہ کہِ ییٚمۍ رِشوتن کمبر چھُ پھٹرومُت، یہِ چھُ دۄہ کھۄتہٕ دۄہ نہ رُکنُک ناو ہیٚوان. تِکیازِ یِم زٕ صِفت چھِ محکوٗد، اسہِ چھِ زٕ صِفت ضوٚرتھ، اسہِ چھِ صالحیت تہِ ضوٚرتھ، یعنی سون یہِ سرکٲری مُلٲزِم گژھِ آسُن صالح، یہِ گژھِ آسُن حفیٖظ، اور دوٚیِم چیٖز أمِس گژھِ آسٕنۍ صلٲحیت، یہِ گژھِ آسُن کیپیبٕل امہِ خٲطرٕ، یہِ گژھِ آسُن کالِٹیٹِو امہِ خٲطرٕ، یہِ گژھِ آسُن کالِفایڈ امہِ خٲطرٕ، یہِ گژھِ کار آسُن زانان، یہِ گژھِ آسُن واقفیت کار. اگر یِم زٕ صِفت وٕنکیٚنَس تہِ وٕچھو نا، تیٚلہِ چھُ علامہ اقبال وَنان یا غالِبَن کُس شٲعر چھُ وَنان مےٚ چھَنہٕ پَتہ کہِ شعر چھُ یِتھ پٲٹھۍ، سبق پَڑ پھِر صداقت کا، شُجاعت کا، عدالت کا، لِیا جایے گا تُجھ سے کام، دُنیا کی اِمامت کا. مگر شرط چھُ یہِ چیٖز کہِ اَسہِ اَندَر گژھن تِم زٕ صِفت آسٕنۍ یِم یوٗسُف علیہ السلامَس اَندَر ٲسۍ. کیٛاہ کیٛاہ؟ نمبر اکھ حفیٖظ، یعنی یہِ اوس حفاظت کَرَن وول، بہبوٗدی کَرَن وول، اور دوٚیِم چیٖز علیٖم، یہِ اوس یہِ کار زانَن وول. تَوَے دوٚپُن مےٚ بَنٲے زٔمیٖن کٮ۪ن خزانَن ہُنٛد مٲلِک. یِتھَے پٲٹھۍ چھِ اَتھ سوٗرَس اَندَر یُس اَسہِ بیٚیہِ زٕ پہلوٗ چھِ برونٛٹھ کُن یِوان، اَکھ گژھِ آسُن اِنسانَس اَندَر یہِ حفیٖظُک صِفت، اور بیٚیہِ گژھِ آسُن یہِ علیٖمُک صِفت. مگر اَتھ سۭتۍ سۭتۍ کُس چیٖز چھُ اَسہِ ضوٚرَتھ؟ اَتھ سۭتۍ سۭتۍ چھِ مُسلمانَن بیٚیہِ زٕ صِفت ضوٚرَتھ، اَکھ گوٚو صبر، بیٛاکھ گوٚو تقوا. جیسے رۄب چھُ کَران بیان سورہ یوٗسُفَس اَندَر آیت نمبر 90 منٛز، اِنَّہُ مَن یَتَّقِ وَیَصْبِر، یُس تہِ تقوا شعار آسہِ، یُس تہِ رۄبَس کھوژَن وول آسہِ، وَیَصْبِر، اور صبر کَرَن وول آسہِ، فَإِنَّ اللَّهَ لَا يُضِيعُ أَجْرَ الْمُحْسِنِينَ، تیٚلہِ چھُنہٕ اللہ تعالیٰ کَران نیکوکارَن ہُنٛد اَجر ضایہِ. گوٚو تیٚلہِ کیٛاہ توٚر اَسہِ فِکرِ؟ تیٚلہِ توٚر اَسہِ فِکرِ کہِ اَکھ گژھِ اِنسان آسُن حفیٖظ، یہِ گژھِ آسُن امانت دار، نمبر زٕ گژھِ آسُن علیٖم، یہِ گژھِ کٲم آسٕنۍ زانان. اَمہِ پَتہٕ چھِ اَتھ کامہِ منٛز أمِس زٕ صِفت بیٚیہِ مٔزیٖد ضوٚرَتھ، اَکھ گوٚو صبر، بیٚیہِ گوٚو تقوا. ییٚلہِ اِنسانَس اَندَر یہِ صبر تہٕ تقوا یی، اللہ تعالیٰ چھِ أمِس کامیٲبیو سۭتۍ نوازان. اگر چھِ وٕنکیٚنَس مُسلمان بظٲہِر چھِ أسۍ وٕچھان یی، سانہِ کامیٲبی ہِنٛدۍ سٲری دروازٕ چھِ بنٛد،
مگر مسلمان یا اہل ایمان یِمن پٮ۪ٹھ چھِ مایوٗسی حرام، یِم گژھن نہٕ مایوٗس گژھٕنۍ، مایوٗسی چھِ اَسہِ پٮ۪ٹھ حرام. جیسے سورہ یوٗسُفس منٛزٕے چھُ اِنہ لا یی اسُ مِن رَوحِ اللہ، اللہ تعالیٰ سٕنٛدِ رحمت نِش چھِنہٕ مایوٗس گژھان، اِلَّا الْقَوْمُ الْكَافِرُونَ، سِوایے تِم یِم اِنکار کَرَن وٲلۍ آسان. یِم زٕ صِفت کۭتیاہ اَہم چھِ، یِم زٕ صِفت چھِ أسۍ تَران سورہ بقرہ اعتبار فِکرِ کہِ یِم کۭتیاہ اَہم چھِ. سورہ بقرہ ہَس منٛز چھِ قٕصہٕ اَکھ، اگر تۄہہِ پَتہ آسہِ، تۄہہِ آسہِ سورہ بقرہ الحمدُاللہ پوٚرمُت، تَتھ منٛز چھِ قٕصہٕ اَکھ تالوٗت علیہ الصلوۃ والسلام سُنٛد اور جالوٗت سُنٛد. جالوٗت اوس اَکھ ظٲلِم بادشاہ، اَکھ کٲفِر بادشاہ، اور تالوٗت علیہ السلام اوس اَکھ اِنصاف پَرور بادشاہ، مُسلمان بادشاہ. أمِس تالوٗت علیہ الصلوۃ والسلامن ییٚمہِ ساتَن جہاد خٲطرٕ اعلان کوٚر، اَسہِ ہَسا چھُ أمِس جالوٗت، أمِس ظٲلمَس، أمِس بادشاہَس خِلاف جنٛگ لَڑُن، أمۍ کوٚر 60,000 افراد کٔرِنۍ تیار، یعنی 60,000 نفرو، 60,000 نفرن ہُنٛد لشکر درٛاو، أسۍ ہَسا کَرو جنٛگ کٔمِس سۭتۍ؟ أمِس ظٲلِم بادشاہَس سۭتۍ، یہِ چھُ جالوٗت اوس. مگر اللہ تعالیٰ دوٚپ یِمن نہ، یِمے یوٚتَتھ تام نہٕ یِمن اَندَر یِم زٕ صِفت آسن توٚتَتھ تام گژھن یِم کامیاب کینٛہہ. سُہ صِفت کَتٮ۪ن تھوٚوُن؟ یہِ چھُ سورہ بقرہ اَمِچ آیت نمبر 215 رۄب کران بیان، اِنَّ اللہ مُبْتَلِیکُم بِنَہَر، اللہ یعنی تالوٗت علیہ السلام ووٚن پَنٕنِس یِمن لشکرس، اللہ تعالیٰ آزمایہِ تۄہہِ اَکہِ نہرِ سۭتۍ، اَکہِ کۄلہِ سۭتۍ، فَمَن شَرِبَ مِنْہُ، یُس تَمہِ اَندَر چیٚیہِ، فَلَیسَ مِنِّی، سُہ چھُنہٕ تیٚلہِ اَسہِ اَندَر کینٛہہ. یعنی یِمن آیہِ یہِ آزمٲیِش کرنہٕ، تُہۍ وٕچھِو تُہۍ روٗزِوا صبرس پٮ۪ٹھ ڈٔٹِتھ کِنہٕ کِہینۍ. اگر نہٕ تُہۍ صبرس پٮ۪ٹھ ڈٔٹِتھ روٗزِو تیٚلہِ نہ چھُنہٕ سُہ سانہِ لشکرُک، وَمَن لَمْ يَتَعَمْہُ، اور یُس نہٕ چیٚیہِ، فَإِنَّهُ مِنِّی، سُہ چھُ واقعی اَسہِ اَندَر، اِلا مٔنِک طرف اکبر فتن بی یدی، سِوے اکھ زٕ تھٲمہِ اگر اِنسان چیٚیہِ. گوٚو رۄبَن آزمو یہِ لشکر اَمہِ صِفت سۭتۍ، صبرٕکِس صِفت سۭتۍ، اِستِقامت چہِ صِفت سۭتۍ. مگر حالات کیاہ گٔے؟ حالات گٔے یِس، یُس 60,000 لشکر درٛاو، اَمہِ 60,000 لشکر ییٚلہِ یِم کۄلہِ نِش وٲتۍ، اَمہِ منٛز روٗدۍ صرف 4,000 لشکر یُس زَن ثٲبِت قدم روٗد، 4,000 لشکر. گوٚو 67,000 یُس اوس یِمو روٗد نہٕ یہِ صبر. پَتہٕ چھُ رۄب کران بیان، یِمو 4,000 تہِ کیاہ ووٚن تالوٗت علیہ السلامس؟ تالوٗت علیہ السلامس ووٚنُکھ لا تا یوم بہِ جالوٗت و جنوٗدِ، کیازِ کہِ یُس زَن جالوٗت اوس أمِس اوس قریٖبن 1,00,000 لشکر، لِہاظا 4,000 دوٚپ أسۍ کیاہ کرو؟ یِمو دوٚپ أمِس تالوٗت علیہ السلامس، دوٚپُس أسۍ یہِ دۄن حظ پوشو أسۍ نہ جالوٗتس نہ تُہنٛدِس لشکرس. گوٚو اَمو 4,000 منٛز تہِ روٗدۍ واریاہ کَم تِم یِم زَن ثٲبِت قدم روٗدۍ، یِمن اللہ تعالیٰ سُنٛد ڈر روٗد. اور یِہُنٛد سِپٲے سالار اوس سیدنا داوٗد علیہ السلام، ییٚلہِ پَتہٕ یِمو لوٚڑ یِمو 4,000 کَم تہِ فوجن، اللہ تعالیٰ ہن دِتۍ یِمن کامیٲبی، اور یُس یہِ تالوٗت علیہ الصلوۃ والسلام سُنٛد فوج چھُ، یِم گٔے کامیاب، اور جالوٗت یُس یہِ بادشاہ اوس ظٲلِم بادشاہ، اللہ تعالیٰ کٔرۍ یِم نِختہٕ رابطہٕ. گوٚو اَتہِ توٚر یہِ چیٖز فِکرِ اَمہِ قٕسمہٕ منٛز تہِ کہِ اِنسانَس ییٚتٮ۪تھ یہِ گژھِ آسُن امانت دار، یہِ گژھِ آسُن علیٖم، یہِ زانن وول، تَتھ سۭتۍ سۭتۍ چھِ صبرٕچ تہِ ضوٚرتھ، تَتھ سۭتۍ سۭتۍ چھِ تقوٕچ تہِ ضوٚرتھ. کیازِ کہِ وٕچھو وٕنکیٚنَس چھِ أسۍ دِوان أسۍ چھِ وٕنکیٚنَس بِلکُل کیاہ چھِ اَتھ وَنان شِکایت کَران، شِکوٕ کَران، ہے اَسہِ پٮ۪ٹھ کیازِ یہِ ظُلُم، اَسہِ پٮ۪ٹھ کیازِ یہِ زیادتی. مگر اگر أسۍ تدبُر کَرو نہ، أکِس چیٖزَس منٛز چھِ أسۍ نافرمٲنی رۄب سٕنٛز کَران، أکِس چیٖزَس منٛز چھِ أسۍ اللہ تعالیٰ ہَس ناراض کَران، أسۍ چھِ گۄناہ کَران. یوٗت أسۍ قدم پَر اللہ تعالیٰ ہَس ناراض کَرو، یوٗت أسۍ قدم پَر اللہ تعالیٰ ہَس یعنی ناراض کٔرِتھ پَنُن گۄناہ کَرو، ناراض کَرُن، اللہ تعالیٰ سُنٛد عذاب چھُ یِوان مُختلِف شَکلو. کُنہِ ساتہٕ چھُ رۄب العالمیٖن ظٲلِم بادشاہَن کَران مُسلط، کُنہِ ساتہٕ چھُ رۄب العالمیٖن یِمن کۄلَن جٲیِز یِم زَن یور آیہِ اِستعمالی طاقت یعنی یِم بِرٛٹِشٲرٕز وغیرہ یِہِنٛدِ شَکلہِ منٛز یِوان، اور کُنہِ ساتہٕ چھِ مُسلمانَن تیُتھ بادشاہ مُسلمانَن منٛز یِوان یُس یِمن پٮ۪ٹھ ظُلم چھُ کران. لِہاظا طور فِکرِ ییٚتٮ۪ن اَسہِ تدبیٖر چھُ ضروٗری کَرُن، تَتٮ۪ن چھِ اَسہِ یہِ تہِ تھاوُن یاد، اللہ تعالیٰ سٕنٛز نافرمٲنی منٛز یی نہٕ کٕہٕنۍ تدبیٖر کٲم، اللہ تعالیٰ سٕنٛدِ نافرمٲنی یی نہٕ اِنسانَس کٕہٕنۍ چیٖز بکار. گوٚو یہِ سورہ مُبارکہ چھِ ژوٗرِم درس یہِ دِوان، اَسہِ پَزِ یہِ صبرُک اور اَسہِ پَزِ یہِ تقوا، اگر یِم زٕ صِفت اَسہِ اَندَر پٲدٕ گٔے، اللہ تعالیٰ دِی اَسہِ کامیٲبی. أسۍ تہِ منٛگو رۄبَس رۄب العالمیٖن دِیِن اَسہِ تہِ کامیٲبی. سُبحانک اللہُمَّ وَبِحَمدِک اَشہَدُ اَن لا اِلٰہَ اِلّٰ اَنتَ اَسْتَغفِرُکَ وَأَتُوبُ اِلَیْک.